پٲرۍ پٲرۍ لیکھۍ زِ ہے تس پیغمبرس، یسٕنٛدِس دورس رحمت چھِ جٲری۔ کٲلۍ ییٚلہِ حق لگہِ روزِ محشرس، تس کُن اُمیدوار آسن سٲری۔ السلام علیکم دوستو، خوش آمدید چھُو تۄہہِ بیٚیہِ أکِس نٔیِس ویٖڈیو سۭتۍ یتھ چینلہِ منٛز، بٹ امیٖن چینلہِ منٛز، بیٚیہِ أکِس نٔیِس ویٖڈیو سۭتۍ۔ السلام علیکم دوستو، خوش آمدید چھُو تۄہہِ یتھ بٹ امیٖن یوٗٹیوٗب چینلہِ منٛز۔ بہٕ چھُس تُہُنٛد میزبان ساحل احمد بٹ۔ تہٕ جناب، آز چھِ أسۍ ضلع اننت ناگ کِس بجبہرا علاقس منٛز، ییٚتہِ زن زیارت چھِ جناب حضرت بابا نصیب الدین غازی رحمتہ اللہ علیہ۔ تہٕ أسۍ آے آز، تۄہہِ چھُو پاوٕ ژیتس، أسۍ چھِ آز ریٚچھنام کِس سلسلس منٛز آے أسۍ یور۔ تہٕ چلو أسۍ کرو ییٚتہِ کٮ۪ن مہمانن سۭتۍ کتھ تہٕ وٕچھو یِہُنٛد ونُن کیٛاہ چھُ۔ تہٕ چلو أسۍ کرو ییٚتہِ کٮ۪ن مہمانن سۭتۍ کتھ، وٕچھو یِہنٛز حالات زندگی، یِم کتہِ پٮ۪ٹھ چھِ آمٕتۍ تہٕ یِہُنٛد حالات زندگی کمہِ حساب ٲس۔ أسۍ کرو ییٚتہِ کٮ۪ن مہمانن سۭتۍ کتھ تہٕ وٕچھو یِہُنٛد ونُن کیٛاہ چھُ۔ چلو باقٕے تُہۍ روٗزِو وٕچھان۔ اَسہِ اوس تۄہہِ ووٚنمُت أسۍ روزو ریٚچھنامن پٮ۪ٹھ کٲم کران امہِ برونٛٹھ تہِ، تہٕ حال حالٕے کوٚر اَسہِ پارٹ 4 اتھ پٮ۪ٹھ اپلوڈ، تہٕ یہِ آسہِ انشاء اللہ پارٹ 5۔ تہٕ أتھۍ سلسلس منٛز آے أسۍ یور ییٚتہِ کہِ أسۍ کرو، چلو تہٕ أسۍ کرو ییٚتہِ کٮ۪ن مہمانن سۭتۍ کتھ، أسۍ وٕچھو یِہُنٛد ونُن کیٛاہ چھُ، یِم ونن حالات زندگی جناب حضرت بابا نصیب الدین غازی رحمتہ اللہ علیہ۔ تُہۍ ؤنۍتو ناو پنُن۔ مےٚ چھُ ناو فردوس احمد، فردوس احمد پنڈت، بہٕ چھُس روزان ویجبیاری۔ بِلکُل۔ بہٕ چھُس کران کٲم ییٚتہِ وقف بورڈ کہِ طرفہٕ۔ بِلکُل۔ یِم چھِ آمٕتۍ، ییٚتہِ اوس گۄڈٕ برونٛٹھ اوس یَتھ چلان اَکھ طریٖقہٕ اَکھ یَتھ چلان، یۄس زَن پرٛایویٹ چَنَل ٲس یَتھ چلان۔ پرٛایویٹ ٲسۍ کینٛہہ ریٚچھۍ، تِم کھٲلِکھ ییٚتہِ، پَتہٕ آیہِ یِم وقف بورڈٕکۍ، رٔٹ اَسہِ۔ یِم بابا نصیب الدین غازی، یِم ٲسۍ مُختٔلِف جایَن واتان، یِم ٲسۍ مسجد بَناوان، تعمیٖرات ٲسۍ یِم کَران، یِم ٲسۍ صُبحَس ڈول بَجاوان، شام ٲسۍ کَران ادا مسجدِ اَندَر۔ یِمَن ٲسۍ 1200 خلیٖفہٕ۔ بِلکُل۔ یہِ مسجد چھِ یِہِنٛدسٕے دورَس منٛز بَنیمٕژ، یہِ خانقاہ مولا، یہِ چھُ بَنیومُت یِہِنٛدسٕے دورَس اَندَر۔ کٔرمٕژ چھِ کٲم یِموٕے، یِمَن ٲسۍ خلیٖفہٕ، 1200 خلیٖفہٕ چھِ یِمَن ٲسمٕتۍ پَتہٕ پَتہٕ۔ یعنی ہر کُنہِ جایہِ، سۄ چھَنہٕ کانٛہہ جاے ویلی کشمیٖرَس اَندَر یۄس زَن ییٚتنَس نہٕ یِم وٲتمٕتۍ چھِ۔ بِلکُل۔ ہر کُنہِ سٹیٹَس اَندَر چھِ وٲتمٕتۍ یِم۔ یِم ٲسۍ کَران یِہوٚے کٲم، یِم ٲسۍ کُنہِ جایہِ بَناوان باتھ روٗم آسہِ ہا نہٕ کُنہِ جایہِ، درسگاہ آسہِ ہا نہٕ کُنہِ جایہِ، یا مسجد آسہِ ہا نہٕ کُنہِ جایہِ، پَتہٕ ٲسۍ یِم کَران ادا تَتھ اَندَر۔ یِم صُبحٲے ٲسۍ کٲم لاگان، شام ٲسۍ کَران ادا اَتھ مسجدِ اَندَر۔ یِم چھِ آمٕتۍ پانہٕ پاے ییٚتہِ لاہور پٮ۪ٹھ۔ یِمو ژھٕنۍ بادشاہیت ترٛٲیِتھ۔ بِلکُل۔ یِم روٗدۍ ییٚتھۍ مِشنَس سۭتۍ۔ یِہُنٛد پیٖرِ کٲمِل چھُ حضرتِ سلطان العارفیٖن بابا مخدوٗم صٲب۔ بِلکُل۔ یِمَن چھِ تِمَے، یِم ٲسۍ تِمنٕے سۭتۍ۔ بیٚیہِ اوس بابا داوٗدِ خاکی یِمَن ساٹہٕ بوج۔ بِلکُل۔ یِم آیہِ پَتہٕ، یِمو کوٚر پَنُن مِشن چالوٗ، یِم ٲسۍ مُختٔلِف جایَن یِم پَڑاوَن پٮ۪ٹھ کَران یہِ پَنٕنۍ عبادت۔ بِلکُل۔ لاسٹُک پَڑاو چھُ أمِس یہِ ییٚتہِ ویجبیٲرِس اَندَر، یۄس زَن شان چھِ ویجبیٲرِچ اَسہِ۔ بِلکُل۔ یہِ آو یوٚت اَندَر، ییٚتہِ چھِ آسان دَمٲلۍ چَلان۔ بِلکُل۔ ییٚتہِ چھِ آسان یِہُنٛد اَصلی چھُ، یہِ تواریٖخ چھِ اَصلی یِہٕنٛز 13 محرم، یُس زَن بَجہِ عیٖز پَتہٕ چھُ، ییٚمہِ ساتہٕ 13 محرم چھُ آسان، یَتھ منٛز محرم الحرام چھُ آسان، ییٚمہِ ساتہٕ سُہ یِہُنٛد یومِ وِصال چھُ یِہُنٛد۔ بِلکُل۔ سُہ چھُ 13 محرم یِوان۔ اَصلی بیٛاکھ چھُ یِہُنٛد مِشن سُہ ڈول بَجاوُن۔ ڈول بَجاونَس منٛز چھِ یِم گٔمٕتۍ کامیاب، یعنی سُہ روٚٹ ییٚتہِ کیو کینٛژو نفرو، تَتھ منٛز گٔے تبدیٖلی، ٲس تَتھ منٛز اَندَر یہِ کَرٕنۍ، یہِ ٹرٛانسفَر گٔے اَتھ منٛز، تَتھ چھِ تِم دَمٲلۍ بَناوان۔ بِلکُل۔ تَتھ آیہِ زولُک، تَتھ چھِ یَپٲرۍ اَچھوَل سایڈٕ یا تُہٕنٛدِ سایڈٕ 14 جوٗن، یعنی جوٗن یۄس زَن نوٚو رٮ۪تھ اَژِ، أتھۍ اَندَر یی وۄنۍ سُہ سِلسِلہٕ، یعنی ییٚمہِ ساتہٕ عُرسِ مُبارک چھُ آسان۔ بیٛاکھ عُرسِ مُبارک چھُ آسان یِہُنٛد 13 محرم۔ بِلکُل۔ واقعہ ہیٚکِوا کانٛہہ واقعہ چھُ؟ یِہُنٛد واقعہ چھُ اَصلی، یِم درٛایہِ شِوہِرِ پٮ۪ٹھ اَتھ۔ شِوہِرِ پٮ۪ٹھ ژھٕنۍ یِمو، یِم ٲسۍ بادشاہ زادٕ۔ بادشاہی ترٛٲو یِمو أتی، یِم درٛایہِ أتھۍ مِشنَس پٮ۪ٹھ۔ یِمَن اوس پَنُن مِشن، پَنُن ناو چھُ یِمَن اَصلی نصرالدیٖن۔ بِلکُل۔ نصرالدیٖن، نصرالدیٖنَس سۭتی یِم ٲسۍ، یِہُنٛد پیٖرِ کٲمِل گوٚو حضرتِ سلطان العارفیٖن۔ بِلکُل۔ ٲسۍ یِم تِمَن سۭتۍ وۄتھان بیٚہان، یِم ٲسۍ تِہِنٛدی خلیٖفہٕ چھِ یِم۔ بِلکُل۔ پَتہٕ کٔر یِمو، یِمَن پیوٚو ناو أتھۍ سۭتۍ بابا نصر۔ بابا نصر چھُ بابا نصرالدیٖن ابو الفقراء حضرتِ بابا نصیب الدیٖن غازی۔ بِلکُل۔ چھِ یِم، ییٚمہِ ساتہٕ یِمَن ٲسۍ یِم آمٕتۍ مہمان واریاہ، پَتہٕ مۄکلیو لنٛگر یِمَن اَکہِ وقتہٕ۔ لنٛگرَس دوران ییٚمہِ ساتہٕ یِمَن یہِ، تِم آیہِ، تِم ہوکاو کٲشِر پٲٹھۍ۔ بِلکُل۔ دوٚپنَس، "یِتھ پٲٹھۍ حظ۔" دوٚپنَس، "یہِ چادر ترٛاو یِمَن دیگن پٮ۪ٹھ، اور وہ اس وقت، بِلکُل، تواریٖخ موجود ہے۔ سۄ تواریٖخ چھِ وٕنکیٚس موجود، سۄ چھِ وٕنکیٚس، سۄ تَتھ کپر چادرِ چھُ لٔگِتھ سُہ آمُت آو۔ بِلکُل۔ یعنی دیگن ہٕنٛدۍ نِشان تہِ چھِ تِمن ہٲیِتھ۔ بِلکُل۔ سُہ چھُ ہٲیِتھ تِمن۔ بیٚیہِ اوس ییٚمہِ ساتہٕ وۄنۍ خۄشک سٲلی ٲس، کوٚر تِمو، تَمہِ ساتہٕ گوٚو، ییٚمہِ ساتہٕ تٔمۍ تَتھ تُج ژادر تھوٚد، بَتہٕ تہِ اوس گرٛٮ۪کان، سیُن تہِ اوس گرٛٮ۪کان، پرٛٮ۪تھ کانٛہہ چیٖز۔ بِلکُل۔ یعنی یوٗت چھُ ژَڑیومُت، اَوا، یَتھ نہٕ کانٛہہ حدٕے چھُ اوسمُت۔ بِلکُل۔ یعنی تمام گٔے آباد۔ اللہ تعالیٰ کٔرِنۍ پرٛٮ۪تھ کٲنٛسہِ تِتھَے پٲٹھۍ آباد، اَوا، اِنشاءاللہ۔ اَسہِ تہِ کٔرۍتَن آباد۔ آمیٖن۔ اَوا۔ پَتہٕ ییٚمہِ ساتہٕ یِم ییٚمہِ دُنیا درٛامٕتۍ چھِ، یِم ٲسۍ یِتھَے پٲٹھی، پَتہٕ اوس گژھان خۄشک سٲلی، یعنی خۄشک سٲلی یا بارشہِ ہُنٛد اِمکان اوس آسان۔ بِلکُل۔ بٲرِش ییٚمہِ ساتہٕ وَسان ٲس، پَتہٕ ٲسۍ نیران ییٚتیُک پبلِک، یعنی ییٚتِکۍ یِم زَن مولوی صٲب، ییٚتِکۍ علماء، یِمَے ٲسۍ نیران، آ۔ یِم ٲسۍ یِہِنٛدۍ تبرکات ہٮ۪تھ نیران۔ بِلکُل۔ یِم ٲسۍ یِہِنٛدٮ۪ن خلیٖفَن نِش واتان۔ بابا یوسف صٲب پازال پورِ گامَس اندر چھِ دٔریاو بٔٹھِس پٮ۪ٹھ یِہِنٛز زیارت اکھ لۄکٹٕے۔ بِلکُل۔ یِم ٲسۍ تَتہِ ٲسۍ کران پیشن ادا۔ بِلکُل۔ تورٕ ٲسۍ یِوان، ییٚتہِ چھِ ویٚجبیٲرِسٕے اندر اَڈَس پٔتۍ کِنۍ چھِ سیتاری مسجد، تَتہِ ٲسۍ، ییٚتہِ چھُ تختہ شاہ صٲب یَتھ وُڑٕر منٛز۔ ٹھیٖک۔ سُہ تہِ چھُ یِہُنٛدُے خلیٖفہٕ۔ تہٕ تَتہِ تہِ ٲسۍ کران منٛگہٕ منٛگہٕ، رۄبَس کُن ٲسۍ کران منٛگہٕ منٛگہٕ تَتہِ۔ اللہ تعالیٰ اوس کران پرٛٮ۪تھ کُنہِ چیٖز رحم اوس کران سُہ، یعنی ہر کُنہِ جایہِ، یعنی اگر خۄشک سٲلی آسہِ ہا، بٲرِش ٲس وَسان یِتھ پٲٹھۍ، ییٚتہِ اوس اکھ بُزرگا اکھ، پَتہٕ ووٚننَس ییٚتٮ۪تھ، مےٚ چھُنہٕ وٕچھمُت کینٛہہ، البتہٕ بوزنہٕ پٲٹھۍ چھِ وَنان، تٔمۍ ہسا کٔر، دوٚپنَس، وۄنۍ مہ منٛدچھا ییٚمہِ ریشہِ تہِ۔ یعنی یۄس چھِ بٲرِش ؤژھمٕژ، یَتھ نہٕ کانٛہہ حدٕے چھُ۔ بِلکُل۔ یعنی لُکھ چھِنہٕ پوشمٕتۍ ژَلنَس پَتہٕ۔ بِلکُل۔ یعنی مےٚ تہِ چھُ وٕچھمُت، یِہِنٛز زیارت چھِ مےٚ کٔرمٕژ۔ بِلکُل، ماشاء اللہ۔ یِہِنٛز زیارت چھِ مےٚ کٔرمٕژ، یِمَن تِم چھِکھ ہٲومٕتۍ، یِہِنٛز تسبیٖح چھِ، یِہُنٛد عصاے شریٖف چھُ، یِہُنٛد چۄگے مُبارک چھُ۔ تِم کَتہِ چھِ وٕنکیٚس موٗجوٗد؟ تِم چھِ پیٖر محمد حسینہِ، یُس زَن یَتھ برونٛٹھ چھُ اوسمُت چلاوان۔ بِلکُل۔ تِم چھِ تٔتۍ۔ یعنی یِم، تِمے کَریکھ پَتہٕ، کَریکھ اَکہِ ؤری کَریکھ تِم، یَتھ اوس ویٚجبیٲرسٕے یِہوٚے عُرسہِ پاک۔ چلان اوس سُہ دَمالہِ ہُنٛد سِلسِلہٕ، پَتہٕ کٔرٕکھ سۄ ییٚتہِ ہٲوُکھ۔ تِمن دۄہن اوس نہٕ وقف بورڈس انڈر کینٛہہ، تِمن دۄہن اوس یہِ پرٛایویٹ۔ بِلکُل۔ اوقاف، پرٛایویٹ اوقاف یِتھ پٲٹھۍ اوس۔ آ۔ تَمہِ ساتہٕ اوس تٔتھۍ اندر یہِ۔ وٕنکیٚس چھِ تِم سٮ۪ٹھاہ بُزرگی ہٕنٛدِس حالتس اندر، تِم چھِنہٕ نٮ۪بر نیران کینٛہہ، سُہ چھُ واریاہ بُزرگ۔ یعنی تِم کَتہِ چھِ روزان پانہٕ؟ تِم چھِ روزان ییٚتہِ ویٚجبیٲرسٕے اندر، تِم ٲسۍ بسان برونٛٹھ ییٚتنَس، وۄنۍ تِم کالنی اندر بسان۔ بِلکُل۔ پیٖر محمد حسن، سُہ چھُ سٮ۪ٹھاہ عمر دراز سُہ واریاہ۔ بِلکُل۔ یعنی تِمن چھِ اتھ پٮ۪ٹھ، تِم چھِ کران تتھ کمرس منٛز چھُنہٕ تِمن گژھان کانٛہہ۔ بِلکُل۔ لگ بگ۔ کُنہِ ساتہٕ ییٚمہِ ساتہٕ ختمات وتمات ذِکر و اذکار چھِ آسان، ییٚتہِ چھِ آسان خاص کر برٛٮ۪سوار چالوٗ اَسہِ ختمات۔ ختمات ذِکر و اذکار۔ حاجت منٛد چھِ نیران حاجت ہٮ۪تھ۔ بِلکُل حظ۔ اورٕ یُس ییہِ، یعنی اللہ تعالیٰ سُنٛد کُنیُک قسم، یعنی اگر تگٮ۪س منٛگُن۔ بِلکُل حظ۔ فٲض یاب گژھِ سُہ ییٚتہِ۔ یِہِنٛدۍ دربار چھِ رستہٕ گٔٹۍ۔ بِلکُل۔ بِلکُل۔ یِتھ پٲٹھۍ کۄلگٲمِس اندر چھُ سید صٲب سِمنانی صٲب۔ سِمنانی، رحمت اللہ۔ تَتہِ تہِ چھِ نیران حاجات۔ بِلکُل حظ۔ یعنی مےٚ کٔر کٲم، بہٕ چھُس کران أکِس زیارتن پٮ۪ٹھ کٲم، بہٕ چھُس گژھان، چاہے بہٕ اوسُس اونٛتہِ پورَس اندر تہِ دِتۍ مےٚ تقریٖباً 4، 4.5 ؤری، اسلام آبادس منٛز دِتۍ مےٚ 2-3 رٮ۪تھ۔ بِلکُل۔ مطلب، تَتہِ تہِ چھُ آز، تَتہِ تہِ چھُ عُرسہِ پاک آز چلان۔ بِلکُل حظ۔ تَتہِ چھُ آز، تَتہِ چھُ دۄہ چالوٗ، بِلکُل۔ یعنی آز شب خٲنی، پگاہ چھُ تَتہِ دۄہ چالوٗ، بِلکُل۔ پگاہ گژھِ تَتہِ۔ بُلَل کر یو ژےٚ گُر گوٗرو، وَلو نوٗرو، وَلو نوٗرو۔ بُلَل کر یو ژےٚ گُر گوٗرو، وَلو نوٗرو، وَلو نوٗرو۔ زۄلَے چھَم نوشِلَے ژوٗرو، وَلو نوٗرو، وَلو نوٗرو۔ زۄلَے چھَم نوشِلَے ژوٗرو، وَلو نوٗرو، وَلو نوٗرو۔ اول تہٕ دوستو، وٕچھِو تُہۍ یِتھَے کٲٹھۍ یہِ مہمانَن ہُنٛد وَنُن کیٛاہ اوس۔ تہٕ یِمو دوٚپ، بہٕ چھُس بیٚیہِ اَکہِ لَٹہِ گُزٲرِش کَران پنٛنٮ۪ن دوستَن، ویٖڈیوَس پٮ۪ٹھ ٲسۍزیو کمٮ۪نٛٹ کَران کہِ تُہُنٛد ڈِمانٛڈ کیٛاہ چھِ، بیٚیہِ ٲسۍزیو ویٖڈیو زیادٕ کھۄتہٕ زیادٕ شِیر کَران۔ باقٕے روٗزِو تُہۍ یِم ویٖڈیو وٕچھان۔ باقٕے أسۍ کَرو اَمہِ علاوٕ تہِ ریٚچھنام پارٹ 6، سُہ تہِ کَرو أسۍ جلدی رِلیٖز۔